اللہ الرحمن الرحیم۔ حاضرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله الذي جعلنا من المتمسكين بولاية أمير المؤمنين علي بن أبي طالب. صلوات. عزیزانِ گرامی، تُہۍ سٲری چھِو باخبر زِ آز چھُ ولادتِ باسعادت حیدرِ کرار، غیرِ فرار، مولائے کائنات، سٲنۍ مشکل کشا، سٲنۍ گۄڈٕنِکۍ امام حضرت علی علیہ السلام، پدرِ حسنین، شوہرِ حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ تہٕ بہٕ چھَس یژھان یَتھ بابرکت دۄہَس تہٕ یَتھ عظیم الشان محفلہِ منٛز تۄہہِ سارنٕے تہٕ خصوصاً امام زمانہ عجل تہٕ رہبر معظم سٕنٛدِس بیٚیہِ تمام تۄہہِ عزیزانن ہٕنٛدِس خدمتس منٛز وۄژھِ وٲنٛجہِ مبارک باد پیش کران۔ خیر مبارک۔ تہٕ بہٕ چھَس یژھان اکھ تقریر پیش کرُن، ییٚمیُک عنوان چھُ پرہیزگٲری۔ امید چھِ کہِ تُہۍ بوٗزِو غورٕ سان۔ نصف دیٖن چھُ اطاعتِ خدا، نصف دیٖن چھُ گۄنہو نِش پتھ روزُن۔ یہِ گژھِ یاد تھاوُن، قیامت دۄہ دِن چٲنۍ سٲری بال چانہِ عملہِ ہٕنٛز شہادت۔ اگرے عمل خراب آسہِ، رسوا گژھکھ لُکن منٛز۔ چنانچہ خداے تعالیٰ چھُ پننِس کلامِ مجیدس منٛز فرماوان، یوم تشہد السنتہم و ایدیہم و ارجلہم بما کانوا یعملون۔ یعنی سُہ دۄہ کٔرِو یاد، ییٚلہِ چٲنۍ زبان، اَتھٕ، کھۄر تَمِچ شہادت دِن، یہِ کیٛاہ سا ژےٚ کوٚرمُت آسہِ۔ لہذا پَزِ رٲچھ کَرٕنۍ پنٛنٮ۪ن سارنٕے بنٛدن، خاص کر أچھن، زیوِ، کَنن، کھۄرن، اَتھن، شِکمس، یُتھ نہٕ یِمن ہُنٛد ناجٲیز استعمال سپدِ۔ یِم گژھن پھِرِتھ تَمہِ دۄہ، ییٚمہِ دۄہ اَسہِ پنٛنٮ۪ن عملن ہُنٛد جزا یا سزا میلہِ۔ توجہ عزیزانِ گرامی۔ أچھ دِژ خالقِ کائناتن وتہِ پکنہٕ خٲطرٕ۔ انسانس پزِ وتہِ پکان پنٕنۍ نظر کھۄرن کُن تھاوٕنۍ یا آسمانس تہٕ زمینس کُن وٕچھِتھ عبرت رٹٕنۍ، تِکیازِ خداین چھُ فرمومُت، "فاعتبروا یا اولی الابصار"، عبرت رٹِو وٕچھن والیو، "فانظر الی آثار رحمۃ اللہ"، خداے سٕنٛز رحمتٕکۍ آثار۔ امہِ ورٲے آسہِ نہٕ کُن کُن وٕچھان کانٛہہ تہِ نہٕ امہِ خٲطرٕ تاکہِ أسۍ بوزو خداے سُنٛد کلام، بیٚیہِ تس سٕنٛدِ رسول سُنٛد کلام، بیٚیہِ عالمن تہٕ اولیاہن ہٕنٛدۍ اقوال تہٕ احکام بوزن، بیٚیہِ کرن علمِ الہی حٲصِل، یُتھ بختاوار بنن، بیٚیہِ گژھن خداے سٕنٛدِس بشارتس منٛز دٲخِل، یِتھ پٲٹھۍ خداین فرمومُت چھُ، "فبشر عبادی الذین یستمعون القول فیتبعون احسنہ"۔ یعنی اے محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، تِمن بندن وَن خوشخبری یِم میون کلام تہٕ احکام بوزن، تَمہِ پتہٕ کرن دلچسپی سان یِمن ہٕنٛز پیروی، بیٚیہِ یہِ کینٛژھا اَمہِ ورٲے آسہِ، تِمن نِش روزن پتھ۔ خاص کر یِم چیٖز فِتنہٕ تہٕ بے فٲیدٕ آسن، بیٚیہِ گژھِ نہٕ غیبت بوزٕنۍ۔ غیبت بوزن وول چھُ کرن وٲلِس ہیوٗ آسان۔ اعلیٰ حضرت صلی اللہ علیہ وآلہ وسلم چھُ فرماوان، "سامع الغیبۃ احد المصابین"۔ غیبت بوزن وول چھُ کرن وٲلِس ہیوٗ آسان۔ صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ زبان دِژ خالقِ کائناتن ذکرِ خدا کرنہٕ باپتھ، قرآن پرنہٕ باپتھ فرمووُکھ، "فاذکرونی اذکرکم"، تُہۍ کٔرِو مےٚ یاد، بہٕ کرو تُہۍ یاد۔ حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم فرماوان، بہترین اصل ذکر چھُ لا الہ الا اللہ۔ اَمہِ ورٲے گژھِ ژےٚ پنٕنۍ رٲچھ کرُن، خاص کر اَپُز وَننہٕ نِش، تِکیازِ اَپُز وَنُن چھُ بوٚڑ بار گۄناہ۔ بیٚیہِ یُتھُے اَپُز وَننَس منٛز مشہوٗر گژھکھ، کانٛہہ اکھاہ کرِ نہٕ چٲنِس کلامس اعتبار۔ بیٚیہِ گژھِ غیبت نِش پنٕنۍ زبان پاک تھاوٕنۍ۔ بیٚیہِ گژھِ نہٕ اَپُز وعدٕ کرُن، تِکیازِ یہِ چھےٚ نفاقٕچ علامت۔ اعلیٰ حضرت صلی اللہ علیہ وآلہ وسلم فرماوان، منافقس چھےٚ ترٛےٚ علامژٕ۔ اکھ، وعدٕ کٔرِتھ بدل کرُن۔ زٕ، کلام کٔرِتھ اَپُز وَنُن۔ ترٛےٚ، یُتھُے کانٛہہ امانت تھاوٮ۪س، تَتھ کَرِ خیانت۔ وۄنۍ گوٚو شِکم، سُہ گژھِ حرام کھٮ۪نہٕ نِش بچاوُن۔ حلال تہِ کھیٚیِو، سُہ تہِ کھیٚیِو نہایت کم، تِکیازِ یُتھُے میادٕ سیر سپدِ، دِل چھُ سیاہ گژھان، عبادت خدا چھُ بار گژھان، یاد چھُ کم روزان۔ دربارس منٛز اژنہٕ نِش، نام محمد پتہٕ پتہٕ پکنہٕ نِش، کُنہِ بُرٕ کامہِ باپتھ گژھِ نہٕ قدم تُلُن۔ خۄدایَن چھُ کھۄر پٲدٕ کٔرمٕتۍ زیارت ائمہ علیہ السلام و زیارت مومنین کرنہٕ باپتھ۔ بیٚیہِ اَمہِ ورٲے تِم کامہِ یِم خۄداے سٕنٛدِ مُطابِق بیٚیہِ تَس سٕنٛدِ رسوٗل سٕنٛدِ مُطابِق آسن۔ لعنت سوزو خۄدا تس، یُس دولت مندس دولت موٗجوٗب عزت کرِ تہٕ فقیٖرس فقیٖری سلام کرِ، یہِ کرِ نہٕ کانٛہہ اللہ سُنٛد مُنافِق آسہِ۔ بس یُس یہِ دُشمن خۄداے سُنٛد۔ وۄنۍ گوٚو تیٚلہِ سُہ گژھِ حسد، ریا، تکبر، شرک، عجب و غٲر چیٖزو نِش پاک تھاوُن۔ تِکیٛازِ یَس أمۍ سٕنٛدۍ پتہٕ آسن، تس سٕنٛز کانٛہہ تہِ عمل یی نہٕ قبوٗل کرنہٕ، نہ یِیَس کانٛہہ فٲیدٕ۔ اتھ مُتعلِق چھِ واریاہ حدیث وارد سپدمٕتۍ۔ عزیزانِ گرامی، توجہ تھٲیِو۔ حیدریم قلندرم مستم، بندۂ مرتضیٰ علی ہستم، پیشوائے تمام رندانم، کہ سگِ کوہِ شیرِ یزدانم۔ نعرۂ حیدری، حیدری، چمن چمن، گلی گلی۔ اتھ مُتعلِق چھِ واریاہ حدیث وارد سپدمٕتۍ۔ بس بہٕ کرٕ تُہنٛدِس خدمتس منٛز اکھ حدیث بیان، بس یُتُے چھُ کٲفی۔ جابر بن انصاری رضوان اللہ تعالیٰ علیہ کران بیان، فرموو حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم پننٮ۪ن اصحابن، بہٕ ہیٚچھناوو کینٛہہ، اگرے یاد تھٲیِو، فٲیدٕ چھُ، اگرے مٔشرٲوِو، کافی بہانہٕ تہٕ دلیٖل باقی خۄدایَس نِش۔ خۄداوندِ کریٖمن چھُ یہِ آسمان و زمیٖن پٲدٕ کرنہٕ برونٛٹھ ملائکن ہٕنٛز اکھ جماعت پٲدٕ کٔرمٕژ، یِم آسمانن ہٕنٛدۍ دربار بناون۔ تمہِ پتہٕ چھِ کرامن کاتبیٖن پنٕنۍ پنٕنۍ عمل یِم تٔمۍ صُبحہٕ پٮ۪ٹھ شام تامتھ کٔرمٕژ آسن، لیکھان چھُ، لیکھان چھُ۔ تمہِ پتہٕ چھُ نِوان آسمانس کُن۔ یُتھُے گۄڈٕنِکِس آسمانس نِش واتہِ، یُس ملک امہِ آسمانُک دربان آسہِ، سُہ دَپٮ۪کھ، کرامن کاتبیٖن، مےٚ چھُ خۄداے سُنٛد عمل، یُس غیبت کرِ، تَس سُنٛد عمل ترٛٲوۍتن۔ أمۍ چھُ غیبت کٔرمٕژ، لہذا نِیِو واپس۔ تَمہِ پتہٕ اَنَن بیٚیِس پنہٕ سُنٛد عمل، ییٚمۍ نہٕ غیبت آسہِ کٔرمٕژ۔ یہِ واتہِ ترٛیٚیِمِس آسمانَس نِش۔ ترٛیٚیِمہِ آسمانُک دربان دَپٮ۪کھ، یہِ عمل نِیِو واپس، یہِ عمل لٲیِو مٲلکَس بٕتھِس، تِکیٛازِ أمِس اوس ہر کُنہِ عملہِ منٛز دُنیاہُک غرض۔ مےٚ چھُ خۄدایَن فرمومُت، یُس عمل کٔرِتھ لُکن منٛز فخر آسہِ کران، تس سٕنٛز عمل ترٛٲوۍتن۔ أمۍ چھُ غرضِ دُنیا باپتھ یہِ عمل کٔرمٕژ، لہذا نِیِو واپس۔ صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجه. تمہِ پتہٕ اَنن بیٚیِس بنٛدٕ سٕنٛز عمل۔ یہِ آسہِ نوٗرانی یہِ عمل۔ یُتھُے ترٛیٚیِمِس آسمانس نِش واتہِ، ترٛیٚیِمہِ آسمانُک دربان دَپٮ۪کھ، یہِ عمل نِیِو واپس، یہِ عمل لٲیِو مٲلکس بٕتھِس۔ أمۍ کوٚر تکبر، یِم جان کامہِ کرہن، أمۍ کوٚر تِمن ہُنٛد تکبر۔ بہٕ چھُس تکبرُک دربان، مےٚ چھُنہٕ یہِ اجازت یہِ عمل ترٛاونس۔ تَمہِ پتہٕ اَنن بیٚیِس بنٛدٕ سٕنٛز عمل، ییٚمۍ نہٕ غیبت آسہِ کٔرمٕژ، نہ آسٮ۪ن غرضِ دُنیا باپتھ کوٚرمُت، نہ آسٮ۪ن تکبر کوٚرمُت۔ یہِ عمل آسہِ نوٗرانی۔ اَتھ عملہِ آسن 1000 ملک پکناوان۔ یُتھُے ژوٗرمِس آسمانس نِش واتہِ، ژوٗرمہِ آسمانُک دربان دَپٮ۪کھ، یہِ عمل نِیِو واپس، یہِ عمل لٲیِو مٲلکس بٕتھِس۔ أمۍ کوٚر عجب، کانٛہہ کٲمہ چھَنہٕ أمۍ تِژھ کٔرمٕژ، یَتھ منٛز نہٕ عجب یعنی غروٗر اوس کران۔ صلوات۔ اللهم صل على محمد وآل محمد. تانۍ اَنن بیٚیِس بنٛدٕ سٕنٛز عمل، یۄس یِمو چیٖزو نِش پاک و صاف آسہِ۔ مہراز سٕنٛدۍ پٲٹھۍ اَنس، یُتھُے پوٗنٛژمِس آسمانس نِش، پوٗنٛژمہِ آسمانُک دربان دَپٮ۪کھ، یہِ عمل نِیِو واپس، یہِ عمل لٲیِو مٲلکس بٕتھِس۔ أمۍ کوٚر حسد تِمن ہُنٛد، یِم جان کامہِ کرہن، یِم علم حٲصِل کرہن، یا یِم کانٛہہ جان کٲم یا کانٛہہ نیکی کرہن۔ تَمہِ پتہٕ اَنن بیٚیِس بنٛدٕ سٕنٛز عمل۔ یہِ آسہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ روشن، تمام ملک آسن اَتھ سۭتۍ۔ یُتھُے شیٚیِمِس آسمانس نِش واتہِ، شیٚیِمہِ آسمانُک دربان دَپٮ۪کھ، یہِ عمل نِیِو واپس، یہِ عمل لٲیِو مٲلکس بٕتھِس۔ أمۍ کرنٲوۍ بیٚیہِ کٲنٛسہِ کَشٹ مُصیٖبت یِوان ٲس، یہِ ٲس خۄش گژھان۔ تَمہِ پتہٕ اَنن بیٚیِس بنٛدٕ سٕنٛز عمل، یَتھ 1000 ملک آسن پکناوان۔ یہِ آسہِ مثلِ آفتاب، مثلاً زاہد تہٕ یہِ چھےٚ لعنت مےٚ تُہٕنٛز، بیٚیہِ سارنٕے آسمانن تہٕ زٔمیٖنن ہٕنٛز۔" صحابی گٔے یہِ بوٗزِتھ حٲران، عرض کوٚرُکھ، "یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، وۄنۍ کِژھ عمل گژھو أسۍ کرٕنۍ یۄس خۄدایَس پسنٛد آسہِ؟" حضرت رحمت صلی اللہ علیہ وآلہ وسلم فرماوان، اے میانیو صحابیو، میٲنِس وننس پٮ۪ٹھ کٔرِو اقتدا، یعنی میٲنِس وننس پٮ۪ٹھ کٔرِو عمل، اگرچہِ کٲنٛسہِ کمٕے تہِ آسیو۔ اَپُز مہ ؤنِو، پنٕنۍ زبان تھٲیِو پاک، پنٕنۍ تعریٖف مہ کٔرِو، پنُن پان مہ زٲنِو بیٚیہِ سٕنٛدِ کھۄتہٕ جاے۔ تُہۍ ہِشکرا مہ کٔرِو آخرت چہِ کامہِ برٛونٛہہ، تکبر مہ کٔرِو، عجب مہ تھٲیِو، ریا مہ کٔرِو، حسد مہ تھٲیِو، اکھ أکۍ سٕنٛز کتھ مہ ؤنِو۔ صحابیو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ کِتھ پٲٹھۍ لبو أسۍ یِمو صفتو نِش نجات؟ حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم فرماوان، یُس خۄداے سُنٛد بندٕ آسہِ، تس نِش چھِ یِم صفت آسان، یِمو نِش نجات لبو۔ یِم یتھ حدیثس منٛز بیان کرنہٕ آیہِ، وۄنۍ یتھ انسانس یِم صفت آسن، سُہ آسہِ سرکش، سُہ آسہِ غرض دُنیا باپتھ علم پوٚرمُت۔ اسی لیے پزِ دُنیا ترک کٔرِتھ، یُس باطن تٔمۍ سٕنٛدٮ۪ن نظرن تل آسہِ۔ سارے نفرت چھِ تھاوُن غرض دُنیا باپتھ۔ والسلام۔